دُنیاہُک محبت، دُنیاہُک پیار، دُنیاہُک عشق، اتھ منٛز چھُنہٕ وفا کینٛہہ۔ وفا اگر ڈھونڈنی ہے، اگر وفا لبُن چھو، اگر وفاہٕچ اعلیٰ مثال چھو وٕچھِنۍ، اگر پٔزۍ پٲٹھۍ وفا وٕچھو، یُس بے غرض چھُ آسان، ییٚمِس نہٕ کانٛہہ غرض چھُ آسان کینٛہہ، اگر کُنہِ ساتہٕ اولادس چپاتھ تہِ لایہِ، تھپیر تہِ لایس، کھرٛٮ۪کھ تہِ کرٮ۪س، ہاں، سُہ تہِ چھُ بے غرض لایان۔ تتھ منٛز چھُس غرض یُتُے آسان، یہِ اولاد گوٚژھ ٹھیٖک روزُن، یہِ اولاد گوٚژھ نہٕ شراب چیوٚن، یہِ گوٚژھ نہٕ نشہٕ کرُن، یہِ گوٚژھ نہٕ غلط وتہِ لگُن۔ بہٕ وَنہٕ، اَمہِ وفاہٕچ اعلیٰ مثال چھِ، سُہ چھُ سون مول موج۔ اللہ، تُہۍ وٕچھِو أمِس مٲلِس ماجہِ کۭژاہ دگ، کۭژاہ درد چھِ أمِس اولاد سٕنٛدِ آسٕنۍ۔ أتھۍ چھِ وَنان پیار، أتھۍ چھِ وَنان محبت، أتھۍ چھِ وَنان عشق، أتھۍ چھِ وَنان وفا۔ یہِ چھُ أمِس اولادَس لایان، تھپیر چھُس لایان یا باقٕے چیٖز، کھرٛٮ۪کھ چھُس کران، دَپان چھُس، "گرٕ منٛز گژھ دفعہ، یور یی زِ نہٕ۔" مگر پَتہٕ ییٚلہِ یہِ اولاد چھُ کھٔٹۍ کھٔٹۍ یِوان، ہیٚرِ کَنہِ چھُ کمرَس منٛز بیٚہوان۔ یہِ موج چھِ دروازَس تَل آسان کرٛٮ۪کہٕ دِوان أمِس اولادَس، "وَلہٕ کھےٚ وۄنۍ بَتہٕ، بہٕ تہِ کھٮ۪مَے نہٕ نَتہٕ بَتہٕ کینٛہہ۔" اللہ، یہِ گوٚو وفا، یہِ گوٚو وفا، ہاں؟ یہِ گوٚو درد، یہِ گوٚو عشق، یہِ گوٚو پیار، یہِ گوٚو محبت۔ ؤنِو میٛانیو عزیٖزو، دُنیاہَس منٛز میلِوا تۄہہِ کُنہِ جایہِ یُتھ محبت، یُتھ عزت، یُتھ پیار، یُس کران چھُو تۄہہِ مول موج؟ مول موج، دُنیہٕکۍ ہر کانٛہہ لُکھ، ہر کانٛہہ اِنسان دُکھایہِ تُہُنٛد دِل۔ تٔمِس نیرِ فٲیدٕ، تٔمِس نیرِ مقصد، تُہٕنٛدِس دِلَس واتنایہِ سُہ ٹھیس، تُہٕنٛدِس دِلَس واتنایہِ سُہ تکلیٖف۔ ہاں، تۄہہِ لاگِوٕ سُہ پٔتۍ کِنۍ لٮ۪کہٕ وَنُن، سُہ کَرِوٕ تۄہہِ کھٔجل کھار، سُہ کَرِوٕ تۄہہِ بے عزت۔ مگر یِہوٚے یوت چھُ مول موج، یُس نہٕ نہ ژےٚ بے عزت کَری، نہ بدل کینٛہہ، نہ واتنایی۔